کانٛہہ شخص وُچھ نہٕ مےٚ۔ یُتھُے مےٚ پننہِ نظرن منٛز چھِ، کانٛہہ شخص وُچھ نہٕ مےٚ نیٹہٕ پٮ۪ٹھٕ دوا وُچھِتھ، دود وُچھِتھ پانس علاج کران۔ تۄہہِ چھا باسان کانٛہہ شخص چھُ یُتھ؟ نیٹہٕ پٮ۪ٹھٕ کرِ ہے یہِ پانس علاج؟ ہاں، ڈاکٹر چھِ کران نیٹہٕ پٮ۪ٹھ وُچھِتھ علاج پانس یا بیٚکِس بٮ۪مارس۔ کیازِ تس چھِ سُہ صلٲحیت، یہِ نیٹس پٮ۪ٹھ چھُ، بہٕ کیٛاہ چھُس یہِ پران۔ تس چھےٚ صلٲحیت، یہِ چھُ بڑٮ۪ن بڑٮ۪ن ڈاکٹرن ہُنٛد پران پتہٕ۔ مگر ییٚمہِ ساتہٕ اسہِ چھِنہٕ ٹھہران، وۄنۍ ٹھہرے یہِ، یہِ کرِ نیٹہٕ پٮ۪ٹھے وٕچھے یہِ دوا لٔگۍ یتھ، مگر یہِ چھِ دپان کیٛاہ پتہ چھُ اتھ ٲسۍتن بیٚیہِ کینٛہہ ورٕ کینٛہہ ولے کِنہٕ بہٕ گژھٕ خراب۔ اکھ چیٖزا لوٚگ مےٚ پتہ، مگر دٔچھُن آسہِ نہٕ کھووُر پتہ سایڈ افیکٹ کِہیٖنۍ۔ بہٕ آسہٕ دوا کھٮ۪وان اکہِ بٮ۪مارِ خٲطرٕ، مےٚ زیٚیہِ ہورٕ بیٛاکھ بٮ۪مٲرۍ۔ مگر ییٚلہِ دیٖنُک معاملہٕ واتان چھُ، اتہِ چھِنہٕ یہِ اپناوان کِہیٖنۍ۔ امہِ وِزِ چھِ یہِ بنان پانے ڈاکٹر، پانے علاج، پتہٕ چھِ سایڈ افیکٹ نیران تیُتھ، بیٛاکھ چھُ وٕچھان کہِ یہِ چھُ ہُمہِ کھۄتہٕ تباہ گوٚمُت، یُس أمِس گۄڈٕ خرٲبی ٲس، تمہِ کھۄتہٕ گوٚو یہِ زیادَے بٮ۪مار۔ اور واقعی چھِ تی گژھان۔ توے چھِ اکھ انسان، یہِ گژھِ صلٲحیت آسٕنۍ۔ مثلاً اگر اکھ انسان MSc ہُنٛد یا PhD وٲلۍ سُنٛد کانٛہہ لیکچر بوزِ، أمۍ گژھِ نا کم سے کم BSc آسُن کوٚرمُت، أمۍ گژھِ نا کم سے کم آسٕنۍ گریجویشن کٔرمٕژ۔ توے چھِ علماء تہِ چھِ نیٹ پٮ۪ٹھ فٲیدٕ تُلان، مگر تِمن چھِ آسان سۄ صلٲحیت، ییٚمہِ سۭتۍ تِم سمجھان چھِ پننہِ کھۄتہٕ تھدٮ۪ن عٲلمن ہُنٛد یِم کیٛاہ وَنان۔ مگر یہِ کِتھ پٲٹھۍ بنہِ کہِ اکھ PhD کرن وول آسہِ، یہِ آسہِ کانٛہہ کتھ ونان، مگر پتہٕ وۄتھِ دوٚیمہِ جمٲژ ہُنٛد لۄکُٹ بچہِ، دپہِ، "بہٕ ہسا بوزٕ أمۍ سُنٛد لیکچر، اتہِ کیٛاہ بنہِ؟" اور پتہٕ ونہِ یہِ، "مےٚ سمجھ یہِ۔" ییٚلہِ یہِ ونہِ، "مےٚ سمجھ یہِ"، یہِ چھُ زیادٕ خطرناک أمۍ سٕنٛدِ کھۄتہٕ کتھ۔ کیٛازِ؟ ییٚلہِ دوٚیمہِ پرن وول بچہِ ونہِ، "مےٚ سمجھ PhD وٲلۍ سٕنٛز کیٛاہ کتھٕ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ"، یِم نہٕ BSc وٲلِس سہل سہل چھنہٕ سمجھ یِوان کِہیٖنۍ، یہِ گژھِ زانُن أمۍ سمجھومُت غلط۔ اور تی چھُ گژھان تہِ، توے روٗزِو محتاط، کیٛازِ کہِ اللہ تعالیٰ چھُ تیوٗت تھوٚد تہٕ بوٚڑ، اگر تسُنٛد سہارٕ بندس روزِ نہٕ کینٛہہ، یی نہٕ اتھے۔ گوٚو توے چھُ یہِ کہِ اکھ انسان، اکھ مسلمان نٲدِم روٗزِتھ، گردن بۄن کُن تھٲوِتھ پکہِ، کوٗشش کرِ رٕژ رٕژ پٮ۪ٹھ پکنٕچ، قرآن وٕچھِ، سُنت وٕچھِ، بٔڑۍ بٔڑۍ کبار علماء کیٛاہ ونان چھِ اتھ، یعنی یہِ کیٛاہ دلیل چھِ، تہٕ انسان پکہِ برونٛٹھ کُن۔ انشاءاللہ تُہۍ وٕچھِو، اللہ تعالیٰ چھُ پتہٕ یِتھٮ۪ن لُکن اطمینان کران، علمس منٛز عطا، دیٖنس منٛز عطا، پتہٕ چھِ یِمن باسان بالکل سُہ مسرت تہٕ خوشی دِلس اندر، یُس زن واقعی گژھٕنۍ گژھِ دیٖنہٕ سۭتۍ، نہٕ کہِ یِمن چھُ پتہٕ تشویش آسان۔ تشویش چھنہٕ آسان، ییٚلہِ تشویش گژھِ، زانُن گژھِ اتھ چھِ کیٛاہ تام خرٲبی یِوان کپٲرۍ تام۔ تہٕ اللہ تعالیٰ دِیِن توفیق مےٚ تہِ، تۄہہِ تہِ، ہر مسلمانس، واقعی اَسہِ بنٲیِن صحیح مسلمان۔